اکبر صٲب کَتہِ گوٚو؟ اکبر صٲب اوس تَتہِ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات وتقضي لنا بها جميع الحاجات وتطهرنا بها من جميع السيئات وترفعنا بها عندك أعلى الدرجات وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة والممات إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا إسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. یا اللہ، رحم کا، کرم کا، عفو کا، عافیت کا، درگزر کا معاملہ فرما۔ یا اللہ، ہم گنہگار ہیں، خطاکار ہیں، سیاہ کار ہیں، بدکار ہیں، ہماری تمام صغیرہ کبیرہ گناہوں کو معاف فرما، پوری امت کے گناہوں کو معاف فرما، پوری امت کے حال پر رحم کا معاملہ فرما، عفو عافیت کا، درگزر کا معاملہ فرما، ہمارے صغائر کبائر کو، گناہوں کو معاف فرما۔ یا اللہ، اس وقت جو یا اللہ تیرے محبوب کی سنت زندہ ہوئی، یا اللہ، اس کو تا قیامت قبول و منظور فرما۔ یا اللہ، اس نکاح کو اپنی بارگاہ خداوندی میں قبول فرما۔ یا اللہ، ان کو آپسی اتفاق نصیب فرما، آپسی جوڑ عطا فرما، ہر قسم کے توڑ سے حفاظت فرما، تمام شرور و آفات و بلیات سے ان کی حفاظت فرما، ناگہانی آفات سے ان کی حفاظت فرما۔ یا اللہ، ان دونوں خاندانوں کو آپسی جوڑ عطا فرما، ہر قسم کے توڑ سے حفاظت فرما۔ یا اللہ، ہمیں مانگنا نہیں آتا تو بے مانگے عطا فرما۔ یا اللہ، جو مانگا وہ بھی عطا فرما، جو مانگنے سے رہ گیا وہ بھی عطا فرما۔ اس ٹوٹی پھوٹی دعا کو اپنے فضل و کرم سے اور جناب محمد صلی اللہ علیہ وسلم۔ آپ صلی اللہ علیہ وسلم، یا اللہ، قبول و منظور فرما۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.